رسوله الكريم، أما بعد. قال الله تعالى في الكلام المجيد والفرقان الحميد، أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله عليه وسلم، خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والتسليم. صدق الله العظيم. سٲبقہٕ آیاتن منٛز تہِ ٲسۍ کینٛہہ خاص احکامات۔ مثلاً، گۄڈٕنیتھ اوس قصاصُک حُکم، اور اَمہِ پتہٕ چٮ۪ن آیاتن منٛز آیا فوراً، كتب عليكم إذا حضر أحدكم الموت إن ترك خيرا الوصية للوالدين والأقربين إلى آخره۔ اتھ آیہِ کریٖمس منٛز اوس وصیتُک حُکم۔ چونکہ سورہ بقرہس منٛز چھِ احکامات تہِ واریاہ بیان آمٕتۍ کرنہٕ۔ احکاماتو منٛز چھِ اکھ اہم تہٕ بُنیٲدی حُکم، یِمن أسۍ وَنو اسلامٕکۍ اراکین، یِم چھِ اسلامٕکۍ رُکُن، تِمو منٛز چھِ اکھ رُکُن روزٕ۔ اور روزٕکۍ احکامات تہِ چھِ خصوصاً یتھ سورہ شریفس منٛز بیان کٔرِتھ۔ روزن ہٕنٛز فرضیت اور پتہٕ بٮ۪مار یا سفرس منٛز آسن وٲلِس خٲطرٕ وُسعت، تٔمۍ سٕنٛدۍ احکامات، تٔمۍ سُنٛد بدلہٕ، یا پتہٕ سُہ فدیُک معاملہٕ۔ تَمہِ پتہٕ ابتدائی دورس منٛز روزن ہٕنٛدۍ یِم احکامات آے، یِمن منٛز آے ہنہِ ہنہِ بتدریج اکھ ترتیٖب وننہٕ، تِکیازِ ابتداہس منٛز اوس یہِ عادت ترٛاوُن۔ کیٛاہ اوس؟ عادت بناوُن۔ عادت بناونہٕ پتہٕ چھِ رفتہٕ رفتہٕ یِوان احکامات بناونہٕ خٲطرٕ، بناونہٕ۔ تِکیازِ بیک وقت ییٚلہِ کانٛہہ چیٖز مشقت برا آسہِ، طبعی طور معنی گوٚو مزاجس، سُہ بیک وقت لاگو کرُن تہٕ تمیُک نفاذ کرُن چھُ بہرحال آسان قدرے گِران۔ اسی لیے چھِ شریعتن اَمہِ طریٖقہٕ اسلوب اختیار کوٚرمُت، یہِ کہِ گۄڈٕنیتھ یہِ سمجھومُت، روزٕ ہسا گٔیوٕ تۄہہِ پٮ۪ٹھ فرض، اَمہِ سۭتۍ دِتھ ہنا اشارٕ، تۄہی نہٕ، بلکہِ تۄہہِ برٛونٛہمٮ۪ن پٮ۪ٹھ تہِ ٲسۍ۔ اَمہِ سۭتۍ کیٛاہ چھِ؟ اگر کُنہِ وِزِ کانٛہہ حُکم آسان چھُ کرٛیوٗٹھ، سمجھاونہٕ خٲطرٕ وَنو، اگر کانٛہہ کٲم آسہِ مُشکِل، لیکن کلاس کٮ۪ن، محلہٕ منٛز کٮ۪ن، گامہٕ منٛز کٮ۪ن 10، 15، 20 نفرن آسہِ یہِ کرٕنۍ، مثلاً بیک وقت أکِس اِنسانَس ییٚلہِ یہِ حُکُم دیُتُکھ، تٔمۍ ییٚلہِ وُچھ بیٚکِس ہُہ تہِ چھُ کران، ہُمۍ تہِ کوٚر یی، ہُمۍ تہِ کوٚر یی، یہِ چھُ پتہٕ سہل أمِس ہنا لگان۔ کیوں؟ ذہن أمۍ سُنٛد چھُ یہِ قبوٗل کران، طبیعتس منٛز چھُ أمِس یِوان پتہٕ میلان۔ کیٛاہ چھِ یِوان؟ میلان، رغبت گژھان پٲدٕ۔ کتھ چھا یِوان سمجھ؟ ییٚلہِ أکِس اِنسانس وۄستاد تُلہِ أکِس شٲگِردس تھوٚد، یہِ باسان چھُ أمِس گوٚب۔ ییٚلہِ پتہٕ بیٛاکھ تہِ تُلُکھ، بیٛاکھ تہِ تُلُکھ، اور ہُمن تہِ چھُ یہِ پانس سہل باسان، یِمن تہِ چھُ یہِ سہل باسان۔ یہِ چھُ مےٚ یی چھُ سمجھومُت، یی چھُکھ اتھ منٛز سمجھومُت علماء فقہاء کرامو، یہِ کہِ دراصل یُس ہسا بتدریج آے اَمِکۍ احکامات، یہِ اوس یِہوٚے اکھ طرز وننُک، بلکہِ اَمہِ آیتُک أنٛدروٗنٕے چھُ یِوان۔ کیٛاہ؟ قرآنن ووٚن، "كما كتب على الذين من قبلكم"۔ خدا چھُ مُختار۔ خدا چھُ کیٛاہ؟ مُختار۔ کانٛہہ تہِ حُکُم ترٛاونہٕ خٲطرٕ چھَنہٕ خداے تعالیٰ ہَس ایکسکیوٗز، کٲشِر پٲٹھۍ وَنُن، ایکسکیوٗز دیُن اَسہِ کینٛہہ۔ اور یہِ چھَنہٕ ایکسکیوٗز کینٛہہ، بلکہِ یہِ چھِ قرآنِ پاک اور اللہ تعالیٰ سٕنٛز ذات بندن ہٕنٛدِس اَتھ طبیعتس تھاوان کیٛاہ؟ رغبتس وُچھان، تٔتھی کران چیک۔ اور سُے مزاج وٕچھِتھ تِمن پٮ۪ٹھ ترٛاوان احکامات۔ کیٛازِ؟ دیٖن چھُ ہمیشہِ آسان۔ دیٖن چھَنہٕ یژھان عُسرٕ کینٛہہ۔ یہِ چھُ ہمیشہِ یُسرٕ تہٕ یہِ آسٲنی کران میسر پننِس أمِس مانن تہٕ زانن وٲلِس۔ لہذا اتھ آیہِ کریٖمس منٛز چھِ روزٕچ فرضیت۔ تمہِ پتہٕ یہِ سۭتۍ دیُن تۄہی نہٕ، بلکہِ تۄہہِ برونٛٹھ سٲبقہٕ اُمتن پٮ۪ٹھ تہِ اوس روزٕ فرض آمُت کرنہٕ۔ پتہٕ چھِ الگ الگ طریٖقہٕ چھِ آسان الگ۔ دیکھو، جنس جنس گوٚو اکھ کُنہِ تہِ، کانٛہہ تہِ کایِنٛڈ، اور تتھ نیرن پتہٕ شاخ واریاہ۔ أسۍ ونو کہِ لفظ یُس چھُ، یہِ چھُ کُنُے، یہِ اوس سیم، لفظِ روزہ۔ یِم اتھ منٛز چیٖز چھِ، تِم ٲسۍ ساروِیَن۔ پتہٕ چھِ لفظِ روزہ اوس ساروِیَن پٮ۪ٹھ فِٹ گژھان۔ ہاں، احکامات، طریٖقہ کار اوس الگ الگ۔ دۄہ ٲسۍ، اوقات ٲسۍ، ٹھیٖک، کتہِ پٮ۪ٹھ کوٚت تام چھِ روزٕ تھاوُن، یہِ سورُے اتھ منٛز چھِ فرق ہٮ۪کان ٲسِتھ۔ یِتھ پٲٹھۍ نماز ونو أسۍ، نماز عبادتُک اکھ سبب، عبادتُک اکھ ذٔریعہٕ، عبادتُک اکھ طریٖقہٕ۔ اتھ نمازِ ہٕنٛز یہِ عبادت فی نفسی ہر نبیَن پننہِ پننہِ آیہِ کٔرمٕژ۔ ہاں، طریٖقہٕ اوس الگ۔ طریٖقہٕ الگ میٖنٕز کیٛاہ گوٚو؟ کہِ کٲنٛسہِ پوٚرا ظہر، کٲنٛسہِ پوٚرا عصر، کٲنٛسہِ پوٚرا فجر۔ اور امتیاز بنیو اکھ واضح، بڑٲیی تہٕ رٕژر گوٚو واضح، یعنی تھزر گوٚو واضح سیدنا رسول اکرم صلی اللہ علیہ وسلم امہِ اعتبار کہِ تِمن آے یِمن ہٕنٛز ترتیٖب تعداد بعدس منٛز، اور تِم سٲری چیٖز آیہِ تِمن پٮ۪ٹھ بنٛد وۄنۍ کرنہٕ، وۄنۍ نوٚو ہیٚکہِ نہٕ گٔژھِتھ حذف و اضافہ کِہیٖنۍ۔ اچھا، مقصد تہِ کوٚرُکھ بیان، لعلکم تتقون، لعلکم تتقون۔ چونکہ روزٕچہِ تعریٖف منٛز چھُ ونان، اتھ منٛز چھِ آسان بُنیٲدی ترٛےٚ چیٖز۔ کٔژ چیٖز؟ ترٛےٚ چیٖز۔ روزٕ کتھ چھِ ونان؟ یعنی ییٚلہِ أسۍ ڈِفنیشن ونو، ڈِفنیشن، روزٕچ تعریٖف کیٛاہ گٔے؟ سُہ گوٚو الامساک۔ کیٛاہ؟ الامساک، رکنا، دور رہنا، ٹھیک، باز رہنا۔ حرام کرنا کروس نہٕ ترجمہٕ کِہیٖنۍ۔ باز رہنا، دور رہنا، ٹھیک، کنارہ کشی اختیار کرنا۔ کَمہِ نِش؟ ترٛیٚیو چیٖزو نِش۔ عن مفطرات الثلاثہ، ترٛیٚیو چیٖزو نِش۔ کٔژو چیٖزو نِش؟ ترٛےٚ۔ روزٕ چھُ ناو ترٛیٚیو چیٖزو نِش پنُن پان رُکاونس۔ اور أکِس پیٖریڈس، أکِس پیٖریڈس۔ کیٛاہ کیٛاہ چھُ تتھ منٛز آسان؟ الاکل۔ کیٛاہ؟ الاکل۔ اکل یاکل معنی کھانا۔ والشرب، اور پینا۔ کھانا اور پینا۔ ترٛیٚیِم چیٖز جماع، یعنی مرد، شوہر اپنی بیوی سے وہ چیز نہ عملایے یُس تٔمِس، ییٚمہِ خٲطرٕ تٔمۍ سٕنٛز سۄ خانداری، تٔمۍ سٕنٛز شریٖکِ حیات چھِ آمٕژ آسان، تٔمۍ سٕنٛز یَتھ باغی تٔمِس آمٕژ آسان۔ سمجھ آو حض؟ تین چیزیں ہیں، کھانا، پینا، بیٚیہِ کیٛاہ؟ جماع۔ جماع چھِ وَنان تَتھ طریٖقَس، سورسَس، یُس عمل چھِ دۄن بٲژَن ہٕنٛز آسان مخصوٗص تہٕ پرٛایویٹ۔ تَوَے ووٚن مےٚ اَتھ ٹایم، اَتھ کیٛاہ ووٚن ٹایم؟ مثال کے طور پر، یہ کھانا سے باز رہنا کب؟ مغرب سے پہلے۔ پینے سے باز رہنا مغرب سے پہلے۔ مغرب کے بعد نہٕ، مغرب کے بعد چھِ اجازت وۄنۍ۔ ہے، مغرب کے بعد کھیٚیہِ چیٚیہِ نا، کتھ آیہِ سمجھ؟ اتھ فرق چھِ آمٕژ، فرق چھِ آمٕژ کیٛاہ معنی؟ ابتدائی اواخر میں کیا تھا؟ پہلے زمانے میں ابتدا میں کیا تھا کہ روزٕ اوس گژھان سٹارٹ، أمِس اوس کھیوٚن تہِ آسان، یعنی افطار کران نا، مغربس کران افطار، پتہٕ اوسُس کھیوٚن توٚتام، یوٚتام مطلب ہُشار اوس۔ یُتھُے شۄنٛجاو، أمۍ سُنٛد روزٕ گٔیا سٹارٹ۔ یُتھُے شۄنٛجاو، پتہٕ کیٛاہ گٔیا؟ روزٕ گوٚو سٹارٹ۔ کتھ آیا سمجھ؟ لیکن اتھ آیہِ فرق، اتھ آیہِ ترمیٖم کرنہٕ۔ مےٚ ووٚن تۄہہِ کہِ یِمن آے احکاماتن منٛز آے رفتہ رفتہ، سٹیپ باے سٹیپ، بتدریج آیہِ کیٛاہ اتھ منٛز فرق۔ ٹھیٖک؟ تو بہٕ اوسُس عرض کران، مغرب سے پہلے پہلے کھانے سے باز، حرام ما ووٚنُن، حرام ما چھِ یہِ وَنان؟ مغرب سے پہلے پہلے پینے سے باز۔ اسی طرح مغرب سے پہلے پہلے یا صبح صادق سے پہلے پہلے، صبح صادق کے بعد، صبح صادق کے، یعنی أسۍ وَنو صبح صادق کے بعد سے لے کر مغرب سے پہلے پہلے تک، ہاں، مغرب سے پہلے پہلے، غروب آفتاب تک، ان تین چیزوں سے باز رہنے کا نام کیا ہے؟ روزہ۔ الامساک عن مفطرات الثلاث، معنی کیٛاہ گوٚو؟ یِمو ترٛیٚیو چیٖزو نِش لوٚب روزُن، باز روزُن، یِم ترٛےٚ چیٖز ایوایڈ کَرٕنۍ پیٖریڈلی، ٹایملی، ٹایم بیٖنگ، ییٚمہِ برونٛٹھ اور اَمہِ پتہٕ۔ بس، صُبحٲے گٔیَس حدوٗد، یہِ چھِ، اَتھ منٛز آیہِ فرق، بُتھِ وَنہِ قرآنِ پاک۔ احل لکم لیلۃ الصیام الرفث الی نسائکم۔ اَمہِ سۭتۍ گوٚو پانے حُکُم گوٚو چینج۔ کیٛاہ؟ اَمہِ برونٛٹھ اوس احکامات یہِ کہِ أمِس اِنسانَس ہسا اوس مفطرات ثلاثو نِش بچُن۔ کر؟ ییٚلہِ أمۍ کھیٚیا، شامَس کھیٚیان، افطار کَران، لیکن جوں ہی سوتا، اَتہِ پٮ۪ٹھ کیٛاہ گٔیا أمۍ سُنٛد روزٕ شروٗع؟ یہِ کٔمۍ کوٚر؟ حدیث نبی صلی اللہ علیہ وسلمس منٛز یتھ آو کہِ صبح صادق سے پہلے پہلے، ییٚمہِ ساتہٕ تُہۍ کیٛاہ، یعنی تہجد یتھ ونان أسۍ ٹایم، کہِ تَمہِ وِزِ سحر کھیوٚن، یہِ کیٛاہ چھِ؟ سحری کیٛاہ چھِ؟ سُنت۔ سحری کیٛاہ چھِ؟ اَمہِ مطلب گوٚو، أمۍ حُکمن دیُت یہِ ثٲبت کٔرِتھ کہِ نہ سا شۄنٛگنہٕ، اور سحری چھِ ونٲنی، شۄنٛگنہٕ پتہٕ ؤتھِتھ کینٛہہ چیٖز کھٮ۪نس۔ بِفور کیٛاہ؟ اذان، بِفور اذان۔ تہٕ بہٕ وَنہٕ یِمن یَتھ آیتَس منٛز چھِ احکامات ؤنِتھ، گۄڈٕنیتھ روزٕچ، روزٕ تہِ، یہِ کہِ فرضیت، یہِ ہسا چھِ فرض۔ کیٛاہ چھِ؟ فرض۔ بیٚیہِ چھِ یاد آسان تھاوُن، فرضُک اِنکار، کیٛاہ؟ فرضُک چھُ کُفُر، سیٚدِ سیوٚدُے۔ تارکِ فرض چھُ حُکُم الگ، تارکِ فرض یعنی چھوڑنے والا۔ ایک انسان نے نماز نہیں پڑھی، حکم الگ ہے، لیکن نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، اور یہ فرض انکار، نعوذ باللہ چھی نہٕ کینٛہہ۔ یا کیٛاہ وَنان اَتھ، یہِ روزُک انکار کوٚرُن۔ کٲنٛسہِ انسانس گوٚو نہٕ حج قیامتس تام فرضٕے، مطلب تَتہِ چھِنہٕ زادِ راہ گژھِ آسُن۔ من استطاع منکم سبیلا، یُس ہسا سُہ وتہِ ہُنٛد آنے جانے کا خرچہ آسہِ لبان، ٹھیٖک؟ مگر انکار ما کوٚرُن؟ انکار ما کوٚرُن؟ انکار چھُ الگ، سُہ چھُ تَمہِ تہِ فرضیتُک قٲیِل۔ اور مُسلمان چھِ أتھی أمسٕے اِنسانَس وَنان، یُس شرعی احکاماتن ہٕنٛدۍ تِم فرض آسنہٕ سا، تِم وٲجِبات، اور تِم نہٕ کرنَس منٛز آسُن کُنہِ وِزِ حرام۔ تَمہِ کہِ حرامُک گژھِ قٲیِل آسُن۔ یعنی شریعتن ووٚن کُنہِ چیٖزُک یہِ ہسا چھُ حرام، أمِس گژھِ ذہنَس منٛز، آ، یہِ چھُ حرام، یہِ چھِ ایٖمان۔ یِمن آیاتن منٛز چھِ مختصر کرٕ بہٕ عرض یی، اکھ چھِ روزٕچ فرضیت، بیٚیہِ چھِ تسلی دِتھ۔ یہِ روزٕ ہسا چھِ سٲبقہٕ اُمتن تہِ آمُت۔ سٲبقہٕ اُمتن، مفسرینو چھُ لیوٚکھمُت بعضو کہِ من قبلکم سۭتۍ ہسا چھُ مُراد صرف یہوٗد یا نصارا۔ لیکن مفتی شفیع صٲب علیہ رحمہ چھُکھ سمجھومُت، یہِ ہسا چھِ صرف سمجھاونہٕ خٲطرٕ۔ کیٛاہ؟ ادروایز ہسا چھِ من قبلکمس منٛز ما قبلٕکۍ سٲری سٲبقہٕ اُمت یِوان شُمار۔ یعنی آدم علیہ السلام سے لے کر عیسیٰ علیہ السلام تک۔ اکھ وۄستاد اوس مفتی رضوان صٲب حظ، ییٚلہِ مےٚ ٲس کھسان نیٚنٛدٕر عموٗماً کلاس منٛز، سُہ اوس کران یی، "سو رہا ہے بیٹا، کیا سمجھے گا؟" تہٕ اس لیے فرقانس تہٕ دائمس ووٚن مےٚ یہِ۔ بیٚیہِ کیٛاہ؟ لعلکم تتقون، یہِ گوٚو مقصدِ روزہ۔ کیٛاہ؟ مقصدِ روزہ۔ اَمہِ سۭتۍ کیٛاہ چھِ؟ یہِ ییٚلہِ یِم ترٛےٚ چیٖز تھٲے، خصوٗصاً ییٚلہِ دَپان نفسَس چھِ یِوان جنوٗن، ییٚلہِ تٔمِس بَتہٕ گژھِ، چاے گژھِ، کٲشِر پٲٹھۍ ییٚلہِ کھیٚیہِ چیٚیہِ سُہ، ییٚلہِ أمِس آسان چھَنہٕ کِہیٖنۍ، یہِ روٗد گنٛڈَس منٛز۔ کیٛاہ چھُ روزان؟ گنٛڈَس منٛز۔ تَوَے چھِ، یعنی، مطلب، اللہ تعالیٰ گژھِ اَتھ پٮ۪ٹھ اَسہِ عملہِ ہُنٛد توفیٖق دیُن۔ کیٛاہ؟ کہِ یِم اہل اللہ چھِ آسان، کیٛاہ؟ اہل اللہ۔ تِہُنٛد کھیوٚن چیوٚن تہِ کیٛاہ چھُ آسان؟ محدوٗد۔ کیٛاہ چھُ آسان؟ محدوٗد۔ تِم چھِنہٕ اکال آسان، ہے، تِم چھِنہٕ سٲنۍ پٲٹھۍ اکال آسان کہِ صرف لٔجنی بِہُن أتی ٹھَیَس گژھِ زاگان آسان۔ نہیں، مذاق نہیں ہے یہ۔ تِم چھِ آسان پَتہٕ تِہِنٛدِ، تِمَن چھِ پَتہٕ برکت تہِ یِوان۔ تِہٕنٛز کامہِ برکت آسان، تِہِنٛدِس کم کھٮ۪نَس چھُ آسان حُسُن تہِ، تِمَن چھُ آسان پَتہٕ سُہ بُردُبٲری تہِ۔ تِہُنٛد بقولِ حضرت مولوی صٲب ٲسۍ راتھ اوترَے تذکر کران کہِ یُس یہِ چھُنہ کٲشِر پٲٹھۍ وَنان ڈایٹِنٛگ، کیٛاہ؟ ڈایٹِنٛگ۔ دَپان ٲسۍ حضرت پیٖر صٲب، پیٖر ذوالفقار صٲب نقشبندی، دَپان ٲسۍ تِم ہسا چھِ سمجھو تُہۍ ہمیشہِ ڈایٹِنٛگ۔ مطلب، ماشاء اللہ، اس کے حسن کی کمی نہیں، تٔمۍ سٕنٛدِس ہیلتھس ما چھِ کانٛہہ کمی؟ تِم ہسا ہمیشہِ آسان ڈایٹِنٛگٕے۔ کتھ آیا سمجھ؟ اس لیے مطلب اکابرین بزرگوں میں سے، علماء میں سے، مولا طارق جمیل صٲب دامت برکاتہم العالیہ، تِہنٛز تتھ فزیکل فٹنس چھا بظٲہر باسان کانٛہہ؟ یہِ چھُ بٔڑی وجہ آسان۔ پتہٕ کیٛاہ؟ دراصل کیٛاہ ووٚن مےٚ، چھُ وَنُن دراصل ہُہِچ کتھ کرٕنۍ عرض، کھانا پینا حرام نہیں ہے، اَمہِ سۭتۍ چھَنہٕ حرام وَنُن۔ یہِ چھُ وَنُن کہِ یُس یہِ آسان چھُ اکٲبرن، یِمن اسلافن ہُنٛد یُس یہِ طٲیفہٕ چھُ، یِمو چھِ پتہٕ آسان یِم چیٖز تھٲومٕتۍ ہمیشہِ خٲطرٕ گٔنٛڈِتھ۔ یِم چھِ یِمو چیٖزو نِش کیٛاہ روزان؟ ہمیشہِ روزان پتہٕ سُہ لوٚب طریٖقہ کارس منٛز، محدوٗد کھیوٚن چیوٚن۔ اَمہِ سۭتۍ کیٛاہ چھُ روزان؟ یُس یہِ نفس چھُ، یہِ چھُ تھاوُن پننِس قبضس منٛز۔ کیٛاہ چھُ تھاوُن؟ نفس۔ آز چھُ اُمتس عموٗماً نفس چھُ اَسہِ پابنٛد کران۔ کیٛاہ چھُ کران؟ نفس چھُ اَسہِ کران پابنٛد۔ نفس چھُ اَسہِ کران کیٛاہ؟ پابنٛد۔ سُہ چھُ اَسہِ بناوان پنُن فالوور۔ That is why materialist چھِ زیادٕ بنان انسان، مٲدیتس منٛز کُن زیادٕ گژھان، اسی لیے حریص زیادٕ بن، حالانکہ کماوُن ما چھُ حرام، اس لیے حریص بنتا ہے۔ کیوں؟ اس لیے کہ یہِ چھُ وۄنۍ فالوور بنیومُت کتھ؟ نفسس۔ کتھ آیا سمجھ؟ مےٚ کیٛاہ کوٚر عرض؟ دراصل چھِ یہِ لعلکم تتقون یُس ونُن چھُ، یہِ کیٛاہ چھِ؟ ییٚلہِ انسانس تقویٰ چھِ گژھان، تقویٰ معنی کیٛاہ گوٚو؟ تقویٰ معنی گوٚو ایویر روزُن، سوری، ایوایڈ کرُن۔ کیٛاہ چیٖز؟ ایوایڈ کرُن، کانٛہہ چیٖز تھاوُن لوٚب، دوٗر تھاوُن، سایڈ کڑُن۔ اَمِچ مثال سمجھاوان چھِ کہ انسان جب کانٹے یا جھاڑیوں کے اندر سے گزرتا ہے تو وہ اپنے کپڑوں کو سمیٹ لیتا ہے، اپنے کپڑوں کو سمیٹ۔ مطلب گوٚو، دٔچھِنۍ چھِ تٔمِس تِم حالات، کھووُر چھِ تٔمِس تِم حالات، مگر أمۍ چھُ تھوٚومُت پنُن پان پننِس کنٹرولس منٛز۔ آز کیٛاہ چھِ أسۍ، بقولِ قاری امیر الحسن صٲب رحمۃ اللہ علیہ رحمتاً واسعہ، اللہ تعالیٰ کٔرِن تِہنٛز قبر پُر نوٗر۔ تِم ٲسۍ فرماوان، انسان نہ باپ کی مانتا ہے، نہ ماں کی مانتا ہے، نہ استاد کی مانتا ہے، مانتا ہے تو اپنے نفس کی مانتا ہے۔ تو آز چھِ أسۍ سٲری کیٛاہ پننِس کتھ مانان؟ نفسس۔ یہِ نفس چھِ اَسہِ پتہٕ کران أٹۍ أٹۍ۔ پتہٕ چھِ توے حضرت شیخ نور الدین نورانی رحمۃ اللہ کیٛاہ فرمان، نفسن کوٚرنس أٹی أٹی۔ یہِ أٹی أٹی گوٚو یی کڑُن۔ کیٛاہ؟ پتہٕ چھُ یہِ کرناوان أمِس تِم حربہٕ تہِ۔ تہٕ لعلکم تتقونس منٛز چھُ یی بٲری تعالیٰ یژھان، اَمہِ سۭتۍ چھِ یِم شہوت پھٕٹان، کرش گژھان، کرش۔ گوٚو ختم چھَنہٕ گژھان، ختم چھَنہٕ گژھان۔ یہِ گوٚو ختم ہونا ہی مسئلہ نہیں ہے۔ سُہ چھُ صفت فرشتہٕ، یہِ ملکن ہُنٛد صفت۔ نہٕ کھیوٚن کٕہٕنٛز صفت چھِ؟ ملکن ہُنٛد۔ نہٕ چیوٚن کٕہٕنٛز صفت چھِ؟ ملکن ہُنٛد۔ سُہ انسان سُنٛد صفت ما چھِ یہِ؟ انسان سُنٛد صفتٕے چھُ خدایَن تھوٚومُت ڈِفرنٹ۔ اس کو کھانا بھی ہے، یہِ ما چھِ رہبانیتس منٛز؟ یہِ ما چھِ رٲہب؟ یہِ کیٛاہ چھِ؟ یہِ چھِ انسان۔ یہ بازار بھی جائے گا، یہ کھائے پیے گا بھی، سب کچھ کرے، ایک شادی بھی کرے گا۔ مگر یہِ لَسہِ لعلکم تتقون معنی گوٚو، ییٚمہِ ساتہٕ ہسا ژےٚ وَنی خدا، ژےٚ ہسا چھِ ییٚمہِ وِزِ یہِ ایوایڈ کرُن، أمۍ چھُنہٕ چوٗنٛکہِ پنُن پان غلام بنوومُت نفسس، اس لیے چھِ یہِ مانان تَمہِ وِزِ۔ چوٗنٛکہِ یِم ترٛےٚ چیٖز چھِ بالخصوٗص آسان تَتھ منٛز معاون۔ کیٛاہ چھِ آسان؟ معاون۔ معاون معنی گوٚو ہیلپر۔ معاون معنی کیٛاہ گوٚو؟ ہیلپر۔ یِم چیٖز چھِ تَتھ کران گرو۔ ہُتھ خواہشاتِ نفسٲنی چھِ یِم کران اِمپروٗو، ڈیولپ کرناوان۔ لیکن ییٚلہِ یہِ محدوٗد کنٹرولس منٛز روزِ، یِم چھِ گژھان کنٹرولس منٛز۔ یِہوٚے وجہ چھِ، شیطان چھُ شیطانٕے، لیکن رمضانس منٛز چھُ یہِ انسان، أمِس آٹومیٹک آسان خیال تلاوت، ہاں، ذکر کرو، ہاں، تسبیح کرو، تلاوت کرو۔ یہِ چھُ گوٚو غلبہٕ چھُ آسان کَمیُک؟ غلبہٕ چھُ آسان رحمٲنی صفاتن ہُنٛد۔ نتہٕ چھُ أمِس اٹیک زیادٕ آسان، باقی کچھ نہیں ہے۔ اَمہِ پتہٕ چھُ قرآن پاکس منٛز یہِ تہِ ژینوٕنۍ دِتھ کہ سال کے مقابلے میں زیادہ تو کھانے کا ہے، زیادہ تو افطار ہے۔ کم کیٛاہ چھِ؟ ایام معدودات، یہ تو گنے چنے ہیں۔ کانٛہہ ما کران چھِ، تَلہٕ سا کانٛہہ کوٚرا آزُک تام شُمار، ؤریَس منٛز چھِ 300 تہٕ کۭتیٛاہ دۄہ آسان؟ ہاں؟ 65 چھا 60 آسان، ؤنِو سا۔ تمام میتھمیٹکس وٲلۍ گٔے فیل آز، ہاں؟ تمام جیوگرافی وٲلۍ گٔے فیل آز۔ ؤنِو سا کٔژ؟ دیکھو، لیپ سال ہو یا نہ ہو، بہرحال میں یوں کہوں گا مطلق 365 کے درمیان ہی ہوتے ہیں، ٹھیک ہے؟ اگر لیپ سال اوس، تیٚلہِ کٔژ دۄہ آسن؟ 360۔ شاباش، 360، تِکیٛازِ تیٚلہِ آسہِ فیبروری آمُت 29۔ کیٛاہ آسہِ آمُت؟ وۄنۍ چھُ مولوی سٕے پرناوُن یورٕ حساب کتاب کٕمن؟ یِمن یِم دۄہے چھِ آسان فزکس تہٕ کیمسٹری پران۔ چلو، چلو، کوئی بات نہیں ہے۔ تہٕ بہرحال بہٕ اوسُس عرض کران، ؤریَس چھِنہٕ کٕہٕنۍ گٔنٛزراوان۔ یُتھُے جنؤری لگہِ، وۄنۍ حض روٗدۍ 359 ہے۔ ما گٔنٛزراوان کانٛہہ؟ مگر یہِ چھِ فطرت۔ یُتھُے رمضان واتہِ، سٲرِین چھِ آسان گۄڈٕنٮ۪تھ یُکمہِ رمضان معلوٗم۔ سال میں کسی کو نہیں معلوم ہوتا ہے تاریخ، واللہ۔ حالانکہ تاریخ یاد آسُن چھُ عبادت اور یہ واجب ہے، ضروٗری چھُ یہِ۔ 100 نفر، 600 نفر آسنو، یِمن آسیو نہٕ انشاءاللہ یاد تٲریٖخ کینٛہہ۔ وٕچھزیو تُہۍ، میکزِمم کُس تٲریٖخ؟ اسلٲمی تٲریٖخ ووٚن مےٚ۔ آز کیٛاہ تٲریٖخ؟ وَنہٕ ہا بہٕ اَتھ جواب، اَتھ کٔہمِس وَنہٕ ہا بہٕ جواب، وٕنِو۔ تہٕ بہرحال، مےٚ چھُ وَنُن، میکزِمم ما چھُ یاد آسان؟ گوٚو، تہٕ ؤریَس چھُنہٕ آسان یہِ پَتہٕے کٲنٛسہِ۔ مگر وٕچھزیو تَمہِ دۄہ، تَمہِ دۄہ چھِ بُجہِ تہِ پَتہ۔ اَکھ پَش مۄکلیٛاو۔ اَتھ چھِ کٲشِرۍ پٲٹھۍ وَنان پَش۔ کیٛاہ چھِ وَنان؟ زٕ پَش چھِ یِم آسان۔ دَپان، 15 دۄہ گٔے اَکھ پَش، بیٚیہِ 15 گٔے بیٛاکھ پَش۔ أسۍ چھِ کٲشرِس منٛز چھِ وَنان، دَپان، اَکھ پَش مۄکلیٛاو۔ وار پھیٖر، پَش مۄکلیٛاو، بیٛاکھ وار آے۔ ٹھیٖک؟ گوٚو، یہِ چھُ فطرت۔ یہِ گوٚو، یِہوٚے چھِ کیٛاہ قرآن پاک وَنان، یہِ دیٖن چھِ دیٖنِ فطرت۔ اللہ تعالیٰ ہن چھِ کیٛاہ کٔرمٕژ؟ عکٲسی کٔرمٕژ فطرتٕچ۔ بہرحال، ایام معدودات تہِ آو۔ اَمہِ پتہٕ آو وننہٕ، ٹھیٖک چھِ، یہِ چھَنہٕ دیٖن مُشکِل کینٛہہ، دیٖن چھُ آسان۔ اور بیٚیہِ اَمہِ پتہٕ چھِ آیتس منٛز تہِ، "یرید اللہ بکم الیسر ولا یرید بکم العسر"۔ خۄدا صٲب چھُنہٕ تۄہہِ نِش سختی یژھان، سُہ چھُ تۄہہِ پٮ۪ٹھ آسٲنی کران۔ اَمہِ موٗجوٗب چھُ آیتس منٛز، اگر ہا کانٛہہ بٮ۪مار اوس یا اگر کانٛہہ سفرس منٛز اوس، ٹھیٖک، "فعدۃ من ایام اخر"۔ اَمہِ پتہٕ کٔرِن سُہ شُمار یِم دۄہ۔ اَمہِ پتہٕ کٔرِن سُہ، اَمہِ پتہٕ یِم شُمار یِم دۄہ۔ اَتھ منٛز چھُ، اَتھ جملس منٛز یہِ لفظ ووٚنمُت مریض۔ مریضس منٛز چھَنہٕ یہِ عام مریض بہرحال کِہیٖنۍ۔ یہِ چھُ یہِ کہِ یَس ہسا پرفیکٹلی یہِ اندیشہِ آسہِ، اَکھ گوٚو شاید کہ ایسا ہو سکتا ہے۔ اوبویسلی چھِ أمِس زیادٕ امکان، امکانِ عٲدی گژھِ آسُن۔ کیٛاہ؟ یہِ کہِ أمِس ہسا ہیٚکہِ اَتھ، یُس أمِس تکلیٖف چھِ، اَتھ مرضس ہیٚکہِ اضافہٕ گٔژھِتھ۔ اَتھ مرضس ہیٚکہِ کیٛاہ گٔژھِتھ؟ اضافہٕ۔ یا یہِ چھُ تیُتھ مریض، اضافہٕ گژھِ ہا، اَتھ منٛز چھُ آٹومیٹک یُتھُے فاقہٕ یہِ گژھِ، اَتہِ ہسا چھُ معاملہٕ خراب۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن۔ کوئی کینسر کا مریض ہے، اللہ تعالیٰ کٔرِن حفاظت، تمام بیمارن کٔرِن شفا۔ اگر فرض کرو اَمہِ آیُک آسہِ، تیٚلہِ چھِ گوٚو تی حُکُم، گوٚو دیٖن چھُنہٕ مُشکِل کِہیٖنۍ۔ فمن کان منکم مریضا۔ یِم احکامات چھِ یِوان، لیکن یَتھ چھُ چوٗنٛکہِ ضمنی وَنُن مےٚ لفظِ مریض سۭتۍ کیٛاہ مُراد چھُ۔ اندیش گٔے، یہِ آسہِ پراپرلی آسہِ تٔمِس اندیش کہِ خطرٕ چھُ، خطرے جان۔ ٹھیٖک؟ یِتھَے پٲٹھۍ او علی سفر، او علی، فرموو مُسٲفِر ہسا ووٚنُکھ نہٕ لفظ اَتَتھ کینٛہہ۔ مُسٲفِر ہسا وَنو أسۍ سِمپلی 2 کِلوٗمیٖٹر، 3 کِلوٗمیٖٹر، 5 کِلوٗمیٖٹر تہِ اگر یہِ گرِ آسہِ ہے درٛامُت، ییٚمہِ سۭتۍ ہسا چھُ مُراد سفرِ شرعی، سفرِ شرعی۔ کیٛاہ؟ سفرِ شرعی۔ شرعی مُسٲفِر گژھِ آسُن سُہ۔ سُے چھُ امام صٲبس نزدیٖک، امام صٲب چھُ مُراد امام ابو حنیفہ رحمۃ اللہ علیہ نزدیٖک، اور رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدیو بیاناتو تہٕ احکاماتن مُطٲبِق یتھ اکھ فرمان چھِ ترٛےٚ منزل۔ کٔژ؟ ترٛےٚ منزل۔ ترٛےٚ منزل سمجھاونہٕ خٲطرٕ چھِ ونان، یتھ ہسا اکھ عام رینج تھاون وول، اکھ عام رفتار تھاون وول، ہاں، اکھ عام سپیڈ تھاون وول، تیوٗتاہ ٹایم، تیوٗتاہ یہِ گژھِ آسُن فٲصلہٕ کہِ 3 دۄہن یُس سُہ کرِ عام پیدل پکن وول کیٛاہ؟ طے سُہ فٲصلہٕ۔ 3 دۄہن کرِ سُہ فٲصلہٕ طے، عام سپیڈ۔ یعنی ریشو یِوان چھُ وننہٕ کتھ منٛز؟ میٖڈیمس منٛز۔ ریشو چھنہٕ یِوان کڑنہٕ ہاے تہٕ لور، سُہ چھُ یِوان کڑنہٕ میٖڈیم۔ کیٛاہ چھُ یِوان کڑنہٕ؟ میٖڈیم۔ یعنی میٖڈیم سپیڈ منٛز یُس انسان 3 دۄہن یہِ سفر کڑِ، مگر پیدل، اتھٕے ییٖتِس سفرس کیٛاہ چھِ ونان؟ مسافرت۔ کیٛاہ چھِ ونان؟ مسافر۔ أتھی چھِ سفرِ شرعی ونان۔ یتھ آز کِس طرزس منٛز چھُ ونان، فقہا ہیٚچھناوان 48 میٖل۔ کیٛاہ؟ 48۔ یہِ تہِ چھُ تھاوُن یاد، میٖلس تہٕ کِلوٗمیٖٹرس چھِ فرق آسان۔ میٖلس تہٕ کِلوٗمیٖٹرس کیٛاہ چھِ آسان؟ یہِ چھُ تھاوُن ذہنس منٛز۔ بہرحال، یِن احکامات، یِن وارٕ وارٕ، یہِ چھُ ہیٚچھان اِنسان۔ البتہ ییٚتٮ۪تھ چھُ مےٚ ییٖژٕے ہنا کرُن عرض، علی سفرٍ سۭتۍ چھِ مُراد ہُہ کینٛہہ مطلقاً گرِ درٛاو تہٕ یہِ ہسا گوٚو مُسٲفِر۔ نہ، یہِ گژھِ آسُن سفرِ شرعی۔ سفرِ شرعی کٔر عرض کہِ کیٛاہ چھِ تَمِچ مقدار۔ ٹھیٖک؟ پیادہ پا چھِ وَنان تٔمِس۔ کُنہِ جایہِ چھِ لیکھِتھ اُردو پٲٹھۍ پیادہ پا۔ پیادہ پا معنی پیدل۔ کیٛاہ معنی؟ پیدل چلنے والا۔ کیٛاہ گوٚو؟ پیدل چلنے والا یُس اِنسان، 16 تیا کیٛاہ گوٚو؟ 48۔ 16 تیا گوٚو نا 48۔ یعنی ڈیلی گژھِ یہِ کڑُن عام رفتارِ منٛز پیدل پکن وول 16 16 میٖل۔ ٹھیٖک؟ فعدة من ایام اخر۔ من ایام اخر سۭتۍ چھُ بیٛاکھ اکھ مسلہٕ یہِ سمجھومُت کہِ تٔمِس ہسا چھِ گرٛنٛد کرٕنۍ تِمن۔ کیٛاہ چھِس کرٕنۍ؟ گرٛنٛد۔ وۄنۍ ییٚلہِ یہِ آو واپس مرضہٕ پٮ۪ٹھ، یہِ واپس، یعنی ٹھیٖک گوٚو، یا سفرٕ پٮ۪ٹھ آو واپس، وۄنۍ گوٚو یہِ مُقیٖم، اوٚتام کیٛاہ اوس؟ مُسٲفِر۔ ووت وۄنۍ گرٕ۔ وۄنۍ ییٚلہِ یہِ پننِس مقامس پٮ۪ٹھ ووت، اتھ منٛز چھُ أمِس یہِ ذہنس منٛز تھاوُن کہِ وۄنۍ ہسا کرٕ بہٕ یِمن، کیٛاہ وَنان، قضا۔ قضا چھِ لامحالہ، یہِ ما آسہِ رمضان۔ ییٚلہِ یہِ رمضانس منٛز چھُ أمِس اصل دَرُن۔ کیٛاہ چھُ دَرُن؟ اصل۔ تَتہِ ما چلہِ قضا؟ وۄنۍ ییٚلہِ یہِ غیرِ رمضانس منٛز یِم چیٖز بَرِ، اَتہِ کوٚرُکھ لفظ استعمال، فعدة من ایام اخر۔ تو یہ شمار کرے گا۔ کیٛاہ؟ شمار کرے۔ فرماو، اَمہِ سۭتۍ ہسا چھُ مطلوب کہِ ترتیٖب نہ سا چھُنہٕ مقصوٗد کینٛہہ۔ سے شوال ووت، شوالس منٛز دٔرِن أمِس ٲسۍ 10 دۄہ پھُٹمٕتۍ، شوالس منٛز دٔرِن 30 دۄہ۔ پتہٕ دٔرِن ذی قعدس منٛز 3 دۄہ۔ دوٚیِم چیٖز چھُ ذہنس منٛز تھاوُن، فعدة من ایام اخر منٛز چھُنہٕ تسلسل تہِ مُراد توے کینٛہہ۔ کیوں؟ اس لیے کہ أمِس چھُ یہِ کرُن ادا، أمِس چھُ یہِ قضا کرُن ادا۔ کیونکہ اگر اتھ آسہِ ہے مطلق کہِ یہِ ہسا چھُ لٲزِم، تیٚلہِ آسہِ ہے أمِس ووٚنمُت قرآن پاک لفظ ہسا چھِ ونان، دَپان تیٚلہِ گوٚژھ آسُن اتھ لیکھِتھ فعلیہ القضاء، فعلیہ، اس پر اس کی قضا ہے۔ تو اتتھ ہسا تھٲوٕکھ یہِ ؤنِتھ، اگر أمۍ وقت لوٚب، اگر أمۍ وقت لوٚب، سو اتھ کیٛاہ درٛاو نتیٖجہٕ؟ پس اگر مُسٲفِر مُسافِر بننہٕ پتہٕ مُقیٖم تیوٗتاہ بنیوٕے نہٕ کہِ أمِس گٔے ہُم روزٕ ادا، أمِس گٔے ہُم روزٕ، أمِس پٮ۪ٹھ نہ سا چھِنہٕ وصیت لٲزِم کرٕنۍ، یا أمۍ سُنٛد یہِ فدیہ دیُن چھُنہٕ ہُمن لٲزِم یُس أمِس روزٕ روزِ۔ کیوں؟ اتہِ ووٚن قرآن پاک فعدة من ایام اخر۔ یہِ آو مسلہٕ سمجھ؟ یعنی فعدة من ایام اخر سۭتۍ چھُ مُراد یُس انسان بٮ۪مار آسہِ، بٮ۪مار آسنہٕ پتہٕ گژھِ تیوٗتاہ وقت لبُن کہِ سُہ گژھِ یِم ہٮ۪کُن کٔرِتھ ادا۔ اَمہِ سۭتۍ کیٛاہ فرق پیٚیہِ؟ فرق پیٚیہِ یہِ کہِ اگر أمِس لبہِ یوٗتاہ وقت لوٚب نہٕ کِہیٖنۍ، that means یہ اللہ کے حوالے ہو گیا، یہِ موٗد، یہِ ہسا گُزریو۔ تیٚلہِ چھا وۄنۍ أمِس حُکُم؟ کیونکہ بعض مقاماتن پٮ۪ٹھ چھِ کٲنٛسہِ اِنسانس وصیت کرٕنۍ پنٕنۍ نٲفذ، لٲزِم کرٕنۍ وصیت پنٕنۍ، کہِ یِم یِم چیٖز چھُ میٲنۍ، یِم ہسا دیٖزیو، یِم ہسا کٔرۍزیو۔ أکۍ اِنسان یِم یَتھ حالَس منٛز گُزریو سُہ، وۄنۍ اوس نہٕ أمۍ ٹایم لوٚبمُتُے کہِ سُہ کَرِ ہے قضا، ویدر سُہ آیاو مُسافِر بننہٕ پتہٕ مُقیٖم بٔنِتھ یا بٮ۪مار بننہٕ پتہٕ گٔیاو سُہ ٹھیٖک۔ فعدة من ایام اخر سے مراد یہ ہے کہ اس پر لازم نہیں ہے، کیونکہ اس کو شمار کرنے میں اختیار یہ تھا کہ تٔمِس گژھِ یہِ ٹایم میلُن گۄڈٕنیتھ۔ ٹھیٖک؟ اَمہِ پتہٕ وعلی الذین یطیقونہ فدیۃ طعام مسکین۔ یِہوٚے کوٚر مےٚ عرض کہِ ییٚلہِ اوپ ژوپ اوس کرُن ابتداہس منٛز، کیٛاہ اوس کرُن؟ اوپ ژوپ۔ اتھ چھِ ونان اوپ ژوپ کرُن۔ یِتھ پٲٹھۍ دیٖگر احکاماتن منٛز گۄڈٕنیتھ کوٚرُکھ اوپ ژوپ، گۄڈٕنیتھ دوٚپ ہے، شرابس متعلق، قل فیہما اثم کبیر ومنافع للناس۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تۄہہِ پرٛژھنووُم، تہٕ ؤنِوکھ اثمہما کبیر ومنافع للناس۔ گوٚو بین بین سمجھاونہٕ خٲطرٕ، تِکیٛازِ وارٕ وارٕ ترٛاوناوٕنۍ چھِ یِم یہِ۔ یِتھَے پٲٹھۍ ییٚلہِ ابتداہس منٛز اوس ییٚمیُک حُکُم، کَمیُک؟ ییٚمیُک حُکُم، کیٛاہ، سُہ روزٕ درنُک۔ گۄڈٕنیتھ کیٛاہ ووٚنُکھ؟ دوٚپُکھ، یُس ہیٚکہِ، یُس دَرِ، سُہ دَرِ۔ یُس دَرِ، سُہ دَرِ۔ یَس طاقت آسہِ اور اَمہِ باوجوٗد ویٚژھِ کیٛاہ دیُن؟ فدیہ، سُہ دِیِن فدیہ۔ وعلی الذین یطیقونہ فدیۃ طعام مسکین۔ باوجوٗد یہِ کہِ طاقت چھُ تھاوان سُہ روزٕ تھاونُک، تہٕ سُہ ہسا اگر نہٕ روزٕ تھایہِ کینٛہہ، تیٚلہِ کیٛاہ کَرِ؟ دوٚپُکھ، تیٚلہِ ہسا دِس فدیہ۔ تیٚلہِ کیٛاہ دِس؟ فدیہ۔ مگر یہِ حُکُم آو، گوٚو چینج۔ کیٛاہ گوٚو؟ مسلم شریفٕچ رِوایت چھِ، حضرت سلمہ ابن اکوع رضی اللہ تعالیٰ عنہ فرمان، رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ ییٚلہِ یہِ آیت گٔے نٲزِل، أسۍ ٲسۍ اَمہِ آیہِ کران، یعنی اختیار اوس۔ مگر اَمہِ پتہٕ ہسا ییٚلہِ آیت گٔے بدل حُکُم نٲزِل، اَسہِ ہسا کوٚر یہِ پانے یہِ چینج۔ گوٚو اَمیُک مطلب کیٛاہ گوٚو؟ یہِ حُکُم اوس ابتدٲیی حُکُم کہِ اگر حظ ژےٚ ہسا چھی آپشنل، یہِ ہسا چھُ آپشنل، روزٕ چھُ آپشنل۔ پس اگر باوجود کہِ ژےٚ چھی ہٮ۪کتھ تہِ، سکتھ تہِ، اور ژٕ چھُکھ نہٕ روزٕ تھاوان کینٛہہ، ژٕ بر فدیہِ، ژٕ بر فدیہِ۔ فرمووُکھ، یہِ ہسا اوس ابتداہس منٛز، ییٖتِس ٹایمس اوپ ژوپ اوس۔ پتہٕ ہسا بدلیو نظام۔ کر؟ ییٚلہِ قرآن پاکن ووٚن، "فمن شہد منکم الشہر فلیصم"، پتہٕ آیہِ لٲزم، یُس ہسا رمضان لبہِ، یعنی رمضان میں جو زندگی میں ہوگا، بالغ، عٲقل، یعنی تِم شرٲیِط آسہِ لبنہٕ یِوان، فلیصم، چاہیے کہ اس کو روزہ ہی رکھنا ہے، روزہ ہی رکھنا ہے۔ وۄنۍ بنیو نہٕ یہِ آپشنل، وۄنۍ بنیو نہٕ یہِ ایڈیشنل، وۄنۍ بنیو یہِ کیٛاہ؟ Compulsory subject. ٹھیٖک؟ یہِ چھِ ترتیٖب آسان، یہِ چھُ خۄداے سُنٛد نظام۔ فرمووُکھ، "وعلی الذین یطیقونہ فدیۃ طعام مسکین"، یہ ابتدائی حکم تھا کہ حکم طاقت ہونے کے باوجود بھی کیا دیا کرتا تھا؟ فدیہ دیتا تھا۔ "فمن تطوع خیرا فہو خیر لہ"۔ پس یُس خوشی خوشی یہِ کرِ ہے تہٕ یعنی تس خٲطرٕ اوس یِہوٚے ٹھیٖک، ٹھیٖک۔ مگر اَمہِ باوجوٗد اوس تَمہِ وِزِ تہِ، "وان تصوموا خیر لکم"، "وان تصوموا"، یعنی اگر وۄنۍ پریارٹی ونہو، تَمہِ وِزِ تہِ ٲس کتھ پریارٹی؟ روزسٕے۔ روزہ رکھنے ہی کی ترجیح تھی۔ کر؟ ییٚمہِ ساتہٕ آپشنل تہِ اوس، تَمہِ ساتہٕ تہِ کتھ ٲس اہمیت؟ أتھی کہِ روزٕ تھاونسٕے ٲس کیٛاہ اہمیت؟ "ان تصوموا خیر لکم ان کنتم تعلمون"۔ کیٛازِ؟ بُتھِ اوس نہ حظ احکامات اَمہِ کی کہِ وۄنۍ چھُ حُکُم دیُن روزٕ تھاونُکُے لٲزِم تہٕ ضروٗری۔ بہرحال، بہٕ کرٕ اتھ مختصر وۄنۍ ترجمہٕ۔ یا ایھا الذین آمنوا کتب علیکم الصیام، اے ایمان والیو، تۄہہِ پٮ۪ٹھ آے روزٕ فرض کرنہٕ، تم پر روزہ فرض کیا گیا۔ کما کتب علی الذین من قبلکم لعلکم تتقون، یِتھ پٲٹھۍ آے تۄہہِ برٛونٛہہ کٮ۪ن، یِتھ پٲٹھۍ ٲسۍ تۄہہِ برٛونٛہمٮ۪ن اُمتن پٮ۪ٹھ روزٕ فرض آمٕتۍ کرنہٕ، یہِ اُمید تھٲیِتھ تاکہ روزہ کی بدولت رفتہ رفتہ متقی بن جاؤ گے۔ کیٛاہ بن جاؤ گے؟ متقی بن جاؤ گے۔ تہٕ چوٗنٛکہِ مےٚ کوٚر عرض، اتھ منٛز چھِ اکھ حکمت کہِ ییٚلہِ انسانس نفس پننِس قوبوس منٛز یی تہٕ آٹومیٹکلی چھِ قبضس منٛز۔ پتہٕ ما کڑٮ۪س نفس أٹۍ أٹۍ، پتہٕ روزِ یہِ نفس أمۍ سٕنٛدِس کیٛاہ؟ تحویلس منٛز، قبضس منٛز روزِ۔ لعلکم تتقون۔ قرآن پاک چھُ ونان، ایاما معدودات، تھوڑے دنوں روزہ رکھ لیا کرو۔ مطلب کیٛاہ چھِ؟ یی کہِ روزٕ تھاوٕنۍ چھِ باقیس مقابلس منٛز، نہٕ تھاونہٕ کِس مقابلس منٛز کم ٹایم۔ یی چھُ سمجھاوُن۔ فمن کان منکم مریضا او علی سفر فعدۃ من ایام اخر، جو شخص تم میں ایسا بیمار ہو، فمن کان منکم مریضا، جس میں روزہ رکھنا مشکل یا مضر ہو، تو گویا مطلق مریض نہٕ کینٛہہ، زنٛگہِ اوس کشُن یِوان، کلس اوس دود، یہِ معموٗلی معموٗلی نہٕ کینٛہہ۔ اتھ چھِ کٲشِرۍ زیادٕ کران گڑبڑ۔ دیکھو، کشمیری مزاج میں اس میں بہت زیادہ کیا چلتا ہے، بہت گڑبڑ۔ سیریسلی، بعض چھِ عمداً ڈیلیبریٹلی ان ایام میں جاتے ہیں ڈاکٹر کے پاس، ژٕ دِ مےٚ کینٛژھا لیکھِتھ۔ ہاں، یِم چیٖز چھِ مسلماتو منٛز۔ تو عمداً وہ جاتے، گوٚو تِم چھِ یورے خۄدایَس منٛگان، کینٛژھا کر تہٕ اَسہِ خٲطرٕ۔ حالانکہ یہِ تہِ چھُ آمُت وٕچھنہٕ، یہ روزہ بہت ساری چیزوں کے لیے کیا ہے، یہ بہت شفا بنتا ہے، بہت شفا، واللہ العظیم۔ وۄنۍ یِمو یہِ پریکٹس چھےٚ کٔرمٕژ کٲشِر پٲٹھۍ سمجھومُت، یہِ کیٛاہ چھُ؟ یہِ چھُ اہمیتس پٮ۪ٹھ منحصر۔ ییٚلہِ اِنسانس اہمیت یی، نہ، یہِ دۄہ بنٮ۪م نہٕ پتہٕ بیٚیہِ کینٛہہ۔ ہاں، زندگی لوسہِ۔ کٲشِر کَتھ چھِ وَنان؟ کٲشِر چھِ وَنان، 30 ؤرِس تہِ أمِس لَگہِ کیٛاہ؟ ژھۄکھ۔ کیٛاہ لَگہِ؟ ژےٚ چھےٚ پَتہ؟ دِوان ژھۄکھ لَگہِ۔ 30 ؤرِس لَگان کیٛاہ؟ ژھۄکھ۔ تٔمِس چھُنہٕ زٕہٕنۍ ژھۄکھ لوٚگمُت یونیورسٹی کالجَس منٛز، حالانکہِ تٔمِس چھُنہٕ زٕہٕنۍ بَتہٕ آسان دُپہرُک میوٗلمُت۔ واقعی۔ اور بدقسمت، تِم چھِ تٔمِس تہِ کرناوان سُہ جُرُم۔ اور سُہ تہِ چھُنہٕ یہِ سمجھان بِچور کِہیٖنۍ، مےٚ پٮ۪ٹھ کیٛاہ تاوَن چھِ یہِ چلان۔ یہِ گوٚو، یِم چیٖزن منٛز ممٲنیت چھِ، سُہ ووٚن اورَے شریعتن۔ مطلب، حائضہ ہے، نفاس والی عورت ہے، تس ما ون روزے تھاو، تس دپے، نہیں، تجھے نہیں کرنا ہے ایسا۔ لیکن یہِ جوان، ییٚمۍ جوانن کتاب بۄکھچہِ تُل اور یہِ چھُس پاس کرُن، یہِ چھُس ٹھانمُت، 10ویں ہے، 12ویں ہے، 13ویں، 14ویں، 15ویں، 17ویں ہے، اتھ سٲرسٕے چھُ سُہ پران، اس میں کوئی پریشانی نہیں ہے۔ اور یہِ کیٛاہ چھُس ونان؟ دَپان، أمِس لٔگی ژھۄکھ، أمِس حظ لَگہِ، وٕنہِ حظ چھُکھ لۄکُٹ، وٕنہِ حظ چھُکھ۔ تہٕ لۄکٹِس آسان وَنان، لۄکُٹ چھُ بَچہٕ آسان، لۄکٹِس وَنان، ژےٚ حظ لٔگی ژھۄکھ۔ یہِ آسان 20 وُہُر۔ اَتَتھ چھُ مُجرِم أمِس جوانَس سان ایز ویل ایز اس کے والدین۔ بہٕ چھُس سمجھان شاید یی کہِ ییٚلہِ قرآن پاکَس منٛز یَتَتھ چھِ سورہ احزابَس منٛز، ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا۔ قرآن پاک چھُ وَنان، یِم لۄکٕٹۍ لۄکٕٹۍ آسَن، کٲشِر پٲٹھۍ نِچ پودٕ وَنہِ بٔڑِ پودٕ مُتعلِق۔ قرآن وَنان قیامتَس منٛز وَنہِ نِچ پود بَڑِ پود مُتعلِق۔ أسۍ حظ ٲسی فالوور یِمَن بَڑٮ۪ن، لہذا اگر اَسہِ سزا تہٕ یِمَن گۄڈٕنٮ۪تھ۔ ہاں، انا اطعنا سادتنا وکبراءنا فاضلونا السبیلا۔ ہم فالو کرتے تھے اپنے بڑوں کی، اپنے بزرگوں کی۔ ہاں، سانٮ۪ن بڑٮ۪ن بڑٮ۪ن ٲسۍ أسۍ فالو کران۔ کبراءنا فاضلونا السبیلا، انہوں نے ہماری راہ بھٹکا دی۔ اسی لیے آتهم ضعفين من العذاب، 1:2 کر لو، ڈبل کٔرِو یِمن خٲطرٕ، 1 ریز ٹو پاور 2، پتہٕ دِیِو یِمن سزا۔ اس کا مطلب ہے، یُس اولاد نہٕ پننِس مٲلِس اوس یژھان أچھ پٮ۪ٹھ مٔچھ زوٚرواوٕنۍ، مگر قیامتُک منظر چھُ قرآن ونان، یہِ ونہِ پانے، آتهم ضعفين من العذاب۔ یہ کیسا عالم ہوگا؟ اس کا مطلب یِہوٚے گوٚو کہِ تتہِ آسہِ نہٕ کٕہٕنۍ کٲنٛسہِ ہُنٛد، تتہِ آسہِ نہٕ کٕہٕنۍ ہُمۍ سُنٛد، أمِس ماجہِ ہُنٛد تہٕ أمِس مٲلۍ سُنٛد یہِ رٔلِتھ وَنُن، یہِ أمِس لگہِ ژھۄکھ، سُہ آسہِ ژھۄکھ ییٚتی لوٚگمُت بِچارس، تٔمۍ سٕنٛدِس نامۂ اعمالسٕے۔ اس لیے چھُ امیُک واریاہ بوٚڑ خیال آسان تھاوُن۔ فمن كان منكم مريضا أو على سفر فعدة من أيام أخر۔ قرآن پاک چھُ وَنان، پھر اس میں بھی اتنی آسانی کی کہ تم میں ایسا بیمار ہو جس میں روزہ رکھنا مشکل یا مضر ہو، شرعی۔ پتہٕ چھِ أو على سفر، حضرت تھانوی علیہ رحمہ چھُ بریکٹس منٛز لیوٗکھمُت، یا شرعی سفر میں ہو۔ کیٛاہ ہو شرعی؟ مےٚ کُس عرض کوٚر، شرعی سفر گژھِ آسُن۔ تو فعدة من أيام أخر، شرعی سفر سۭتۍ چھَنہٕ مُراد یہِ کہِ یہِ آسہِ اللہ والنی سۭتۍ درٛامُت، یہِ تہِ تھٲیزیو ذہنَس منٛز۔ نہیں، نہیں، واقعی شرعی سفر سے مراد ہے یہ تجارت کی غرض سے گیا ہے کہیں۔ شرعی سفر ہونا چاہیے مینز شرعی ڈسٹینس، یعنی یُس شرعی، شریعتن چھُ مینشن کٔرمٕژ، یہِ چھُ مطلب۔ نہ، یہِ چھُ بعض اوقات یی ذہنس منٛز۔ کانٛہہ زن اوس پھیٖرۍ کرنہِ گوٚمُت أتھی دوران، تو پھر تو اس میں آئے گا نا۔ مگر شرعی سفر سۭتۍ چھُ مُراد وۄنۍ کیٛاہ تیٚلہِ؟ یہِ کہِ یُس ڈسٹینس کٔر شریعتن طے، یُس فٲصلہٕ تٔمۍ ووٚن، تی چھُ۔ فعدة من أيام أخر، تو دوسرے ایام کا شمار کر کے ان میں روزہ رکھنا اس پر واجب ہے، ضروری ہے، یہِ چھُ ضروٗری۔ وعلى الذين يطيقونه فدية طعام مسكين، اور جو لوگ روزے کی طاقت رکھتے ہوں، وعلى الذين يطيقونه، طاقت رکھتے ہوں وہ، فدية، ان کے ذمہ فدیہ ہے۔ یہِ چھُ، مےٚ کوٚر گۄڈٕنیتھٕے عرض، یہِ چھُ ابتداؤک حکم، فدية طعام مسكين، باوجود یہ کہ وہ طاقت رکھتے تھے، ان کے ذمہ فدیہ ہے کہ وہ ایک غریب کا کھانا کھلا دینا یا دے دینا، کھلانا یا دے دینا، دونوں فدیہ میں آئے گا۔ اتھ منٛز چھُ اکھ مسلہٕ ییٖژاہ ہنا لیوٗکھمُت کہِ یہِ قضاہس، یُتھ فدیس منٛز، فدیہ ہسا چھَنہٕ، گژھِ نہٕ ڈِوایڈ کرُن کینٛہہ۔ یہِ چھُ سمجھُن۔ گۄڈٕنیُک کیٛاہ ووٚن مےٚ؟ فدیہ گژھِ نہٕ ڈِوایڈ کرُن سے ایک روزہ کا، مثال کے طور ایک روزہ کا، ایک روزہ کا وَنہٕ بہٕ 100 روپیہ، مثال کے طور پر، یہ ایک ہی میں دے دو۔ کس میں دے دو؟ ایک ہی۔ تِکیٛازِ یہِ ایک فدیہ کَمیُک چھُ یورٕ بدل؟ یہِ کَمیُک چھُ آلٹرنیٹ؟ ایک روزے کا۔ تو ایک روزے کا فدیہ ایک ہی کو دے دو۔ توے چھُ شامی ہٕنٛدِ حوالہٕ چھُ لیوٗکھمُت، یَتھ منٛز، معارف القرآنس منٛز چھُ شامی ہٕنٛدِ حوالہٕ لیکھِتھ کہ اس میں ڈِوایڈ کرنا جائز نہیں ہے، تقسیم جائز نہیں ہے۔ کتھ آیہِ سمجھ؟ یا چند روزن ہُنٛد اوس أمِس فدیہ دیُن، پانٛژن شٮ۪ن روزن ہُنٛد، سُہ دی نہٕ یہِ اَکے دۄہ أکسٕے کینٛہہ۔ کیٛاہ؟ اَکے دۄہ دی نہٕ أکسٕے کِہیٖنۍ۔ یعنی فدیہ ہی جو دے گا، وہ تَتھ منٛز تہِ کَرِ، سُہ آسہِ تَمیُک کیٛاہ خیال؟ أکسٕے دی نہٕ چند روزن ہُنٛد اَکے دۄہ کینٛہہ۔ گوٚو، أکسٕے دیُن چھُ جٲیز، مگر الگ الگ ٹایمس۔ بہرحال، وعلى الذين يطيقونه فدية طعام مسكين فمن تطوع خيرا فهو خير له۔ اور جو شخص خوشی سے خیر کرے، کہ زیادہ فدیہ دے، تو یہاں خير له سے مراد ہے، فهو خير له سے، تطوع خيرا سے مراد ہے مال خرچ کرنا، یہ فدیہ دے دینا۔ یہِ ہسا چھُ تٔمِس خٲطرٕ کیٛاہ؟ بہتر۔ مگر سۭتۍ ووٚنُکھ، وأن تصوموا خير لكم، تو اس شخص کے لیے اور بھی بہتر ہے، اور تمہارا روزہ رکھنا اس حال میں زیادہ بہتر ہے۔ یعنی بہتر کیا ہے؟ روزہ ہی رکھنا۔ إن كنتم تعلمون، اگر تم روزے کی فضیلت کی خبر رکھتے ہو۔ گوٚو روزس ییٖژاہ فضیلت چھِ، روزٕچ فضیلتس منٛز چھِ ساروی منٛز بٔڑ فضیلت یہِ کہِ رسول اللہ صلی اللہ علیہ وسلمو فرمو، رۄب چھُ ونان، امیُک بدلہٕ چھُس بہٕ پانے دِوان۔ امیُک بدلہٕ چھُس بہٕ کیٛاہ دِوان؟ یہِ ہسا چھُ میانہِ خٲطرٕ آسان، امیُک بدلہٕ چھُس بہٕ پانے دِوان۔ امیُک مفہوٗم آسِوٕ تۄہہِ لاتعداد مرتبہ سمجھومُت، یہِ کہِ یہِ چھِ سُہ ہِش عبادت یُس یتھ منٛز انسان ہیٚکہِ خبر کۭژاہ تہِ کیٛاہ کٔرِتھ، غفلت کٔرِتھ۔ ژاو باتھ روٗمَس منٛز، چیوٚوُن ترٛیش دام اور چیوٚوُن عمداً۔ بظٲہِر ما چھُ کانٛہہ وٕچھان، لیکن یہاں یہ کس سے ڈرتا ہے؟ یہ اللہ سے ڈرتا ہے۔ گوٚو یہِ مطلب گوٚو یِہوٚے سمجھاوُن، یہِ ہسا چھِ میانے خٲطرٕ آسان۔ شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان فمن شهد منكم الشهر فليصمه ومن كان مريضا أو على سفر فعدة من أيام أخر يريد الله بكم اليسر ولا يريد بكم العسر ولتكملوا العدة ولتكبروا الله على ما هداكم ولعلكم تشكرون۔ امہِ پتہٕ کِس آیتس منٛز چھِ تمہِ زمانٕچ فضیلت۔ کمہِ زمانٕچ فضیلت؟ زمانٕچ فضیلت۔ اوٚتام ٲس زمانس منٛز لبنہٕ والہِ چیٖزٕچ، عملہِ ہٕنٛز فضیلت، یعنی روزٕچ فضیلت۔ کمِچ ٲس؟ روزٕچ۔ امہِ پتہٕ چہِ اتھ آیتہِ منٛز چھِ تمہِ زمانٕچ فضیلت۔ اس کا مطلب یہِ تہِ چھِ نیرِ ذہنس منٛز تھاوُن کہِ کُنہِ تہِ چیٖزٕچ صفت، کُنہِ تہِ چیٖزٕچ تعریٖف، کُنہِ تہِ چیٖزُک بجر تہٕ تھزر چھِ، تہٕ سُہ چھُ بہرحال آسان تَتھ ٹایمَس اندر۔ کَتھ منٛز آسان؟ ٹایمَس اندر۔ یہِ تہِ گوٚو اَکھ معنی، والعصر إن الإنسان لفي خسر، چوٗنٛکہِ زمانسٕے سۭتۍ چھُ تعلق آسان تَمیُک۔ اَتھ یہِ أکۍ پیٖریڈ، تہٕ اَتھ آیہِ کریٖمَس منٛز چھِ ذوالجلال بٲری تعالیٰ رمضان یُس ٹایم چھُ، سُہ رٮ۪تھ چھِ، تَمِچ فضیلت سمجھاوان بیٚیہِ کُنہِ ذٔریعہٕ۔ کیٛاہ؟ الذي أنزل فيه القرآن، اَتھ منٛز ہسا چھُ قرآن گوٚمُت نٲزِل۔ گوٚو فضیلتُک شے ہسا چھُ اَتھ منٛز کہِ اَتھ منٛز چھُ روزٕ۔ فضیلتُک چیٖز چھُ اَتھ منٛز کہِ اَتھ منٛز ہسا چھُ گوٚمُت قرآن تہِ نٲزِل۔ ٹھیٖک؟ آیندٕ پرو أسۍ انشاءاللہ۔ السلام۔